السلام علیکم، چشم چھَنو ٹھیٖک؟ بوے درٛاو جناب استنبول، ٹرکی۔ بایا گۄڈٕ کھٲلۍ یِمو تِم پیسنجر یِم مطلب ویٖل چیرَن پٮ۪ٹھ چھِ، موسٹ آف the air line چھِ سُے کران۔ بیٚیہِ تَمہِ پَتہٕ کھٲلۍ یِمو تِم، I mean، یِمن بَچہِ چھِ سۭتۍ، شُرۍ نہٕ کینٛہہ، بَچہِ، زاوٕ شُرۍ، زاوٕ بَچہِ، ہاں، یِم نہٕ، مطلب، یِم کھۄنہِ منٛز چھِ آسان۔ وۄنۍ کھٲلِکھ أسۍ، أسۍ چھِ گرُپ اے۔ تہٕ بَس، وۄنۍ چھُ پیارُن لاینہِ۔ باے، وۄنۍ چھُ جہازَس کھسُن۔ 44 جی چھےٚ، آیِل سیٖٹ چھےٚ، ایز یوٗجوَل مٔنٛج مےٚ أمِس آیِل، تٔمۍ دِژے مےٚ مٔنٛزِم سیٖٹ، تٔمِس دوٚپ تہِ مےٚ آیِل، پَتہٕ دِژٕن آیِل۔ اگر بورڈِنٛگ پاس روٚٹوٕ تۄہہِ، تُہۍ ہیٚکِو توتہِ تِمَن دٔپِتھ، اَسہِ چھَنہٕ یہِ سیٖٹ ضوٚرَتھ، اَسہِ دِیِو بدل سیٖٹ۔ تِم دِن۔ آرام سان منٛگُن۔ تہٕ وۄنۍ وٕچھو مےٚ سۭتۍ کُس آسہِ بِہِتھ۔ ییٚتہِ ٲسۍ اَکھتُے اَکھ اَنکَل آنٹی ٲسۍ کٲشِرۍ، اگر تِم ٲسۍ مےٚ سۭتۍ تہٕ جان گوٚو۔ اچھا، مےٚ چھُ دوست اَکھ، تٔمۍ دوٚپ، ہے، سُہ چھُ منٛگان سیوٚد اَپ گرٛیڈ، تٔمِس چھُکھ نہٕ وُمرِ منٛز دیُتمُت کِہیٖنۍ، تِتھ کٔنۍ چھِنہٕ دِوان تہِ کِہیٖنۍ۔ جی، وٕنکیٚس چھِ أسۍ 44، یہِ چھُ بوٚڑ جہاز۔ وَنٕنۍ، یہِ چھُ ایئر بس، یَتھ منٛز آسان 300 پیٚٹھۍ لُکھ واتان۔ یَتھ چھِ آسان ترٛےٚ ترٛےٚ سیٖٹہٕ، یَپٲرۍ ترٛےٚ، منٛزَس ترٛےٚ تہٕ پَتہٕ ہُپٲرۍ ترٛےٚ۔ اَصلی ییٚمِس مےٚ ٹِکٹ مٔنٛج نا، سۄ ٲس زَن نٔو، تٔمِس ٲس نہٕ۔ بلک ہیڈ چھِ دَپان، ییٚتہِ چھِ آسان اَکھ جاے، بہٕ ہاوو سۄ کۄس چھِ آسان۔ تٔمِس منٛجے مےٚ بلک ہیڈ سیٖٹ، تٔمِس توٚر نہٕ فِکری۔ بہٕ چھُس پٔتۍ کِنۍ، لَے 17۔ ییٚکیٛاہ یہِ گوٚو بلک ہیڈ۔ ییٚکیٛاہ چھِنہ ییٚتہِ جاے زیادٕ۔ تٔمِس منٛجے مےٚ ییٚکیٛاہ یِہوٚے۔ بہٕ چھُس ییٚکیٛاہ، لَے باہ ہُہ کیٛاہ خۄدایا، أمۍ کۄس سیٖٹ دِژمٕژ؟ گۄڈٕ دِژے مےٚ 51۔ پھیرِو سا، بہٕ تھاوو سامان تہٕ۔ اچھا، اوبویسلی آسہِ ہا ٹرکِش ایئر لاینز واریاہ اَصٕل چھےٚ، مطلب، پٔتمہِ وِزِ کھوٚتُس بہٕ سپایس جیٹ 6۔ اچھا، یہِ چھُ مےٚ پَنُن۔ یِم چھِ دِوان، اَکھ چھِ دِوان یِم یہِ کِٹ، اوس ییٚتنَس ہر کُنہِ سیٖٹہِ پٮ۪ٹھ چھُ۔ یہِ کیٛاہ، ہُہ کیٛاہ چھُ؟ یِتھَے کٔنۍ چھُ یہِ کیٛاہ۔ اَتھ منٛز چھُ ٹوٗتھ برٛش، تَتھ سۭتۍ چھُ پیسٹ، بیٚیہِ چھِ کَنَن تھوٚپ کَرنہٕ خٲطرٕ، ساوُنٛڈ خٲطرٕ، بیٚیہِ چھُ أچھَن ہُنٛد ہُہ پیڈ، سلیٖپِنٛگ پیڈ یُس أچھَن پٮ۪ٹھ تھاوو، بیٚیہِ چھِ موزٕ تہِ شاید۔ آ، موزٕ تہِ چھِ۔ تہٕ واریاہ اَصٕل welcome kit. Business کلاسَس آسہِ اوبویسلی اَمہِ کھۄتہٕ اَصٕل۔ بیٚیہِ چھِ ہیڈ فون، یِم چھِ فِلم وٕچھنہٕ خٲطرٕ، بیٚیہِ چھِ کمل۔ مہربٲنی کٔرِتھ یِم چیٖز ٲسۍزیو نہٕ تُلان کینٛہہ، اَسہِ چھُ عادت یہِ تُلنُک، یہِ ہیٚکِو تُہۍ نِتھ، کیٛازِکہِ بوٗزِو، یُس یہِ ایمِنِٹی چھےٚ، یہِ اگر تُہۍ یوٗز کٔرِو، یِم ہٮ۪کَن نہٕ بیٚکِس کسٹمرَس دِتھ یہِ کینٛہہ، مگر یِم ہٮ۪کَن دِتھ بیٚکِس کسٹمرَس، یِم کَران ریٖپیک یہِ، یَتھ ہٮ۪کَن چھٔلِتھ کملہِ تہٕ یہِ تہِ ہٮ۪کَن دِتھ۔ اَتھ آسہِ اَکھتُے لیکھِتھ، اَتھ چھُنہٕ لیکھِتھ کینٛہہ۔ اَڑٮ۪ن ایئر لاینسَن چھُ آسان لیکھِتھ، یہِ نیٖزیو نہٕ کینٛہہ۔ بیٚیہِ چھِ چارجِنٛگ پورٹ، بیٚیہِ چھِ اِنٹرنیٹ لِنک تہِ۔ بیٚیہِ چھِنہٕ مےٚ پَے یہِ کیٛاہ چھُ کِہیٖنۍ۔ یہِ چھُ رِموٹ، یَتھ ٲسۍ گۄڈٕ فون تہِ کَران ییٚمہِ سۭتۍ۔ ییٚتنَس اوس آسان کارڈُک، کرٛیڈِٹ کارڈ یَپٲرۍ تہٕ کال تہِ ہیٚکِو کٔرِتھ، مگر وۄنۍ چھُنہٕ کینٛہہ۔ چلو، جہاز وٲتِتھ وَنو۔ Location change. Hey guys! When the seatbelt sign is on, please fasten your seatbelt. Keep it fastened and visible while seated. Brake fast دِتُکھ، برٛیک فاسٹ دِتُکھ نہٕ، مطلب، گوٚو مےٚ آو نہٕ مَزٕ کینٛہہ۔ مےٚ اوس مُسلِم میٖل کوٚرمُت سِلیکٹ، مگر تَتھ منٛز اوس اَکھ لۄکُٹ ٹٔرکی سینڈوِچ، سُہ اوس مَزٕ، بیٚیہِ ٲس خبر کۄس بَلاے، سۄ کھیٚیہِ نہٕ مےٚ کینٛہہ۔ بیٚیہِ ٲسۍ مَشروٗم، تِم ٲسۍ بویِل کٔرِتھ، تَتھ اوس نہٕ مَزَے۔ بیٚیہِ ہیٚکہِ أسۍ کٔرِتھ، مَزٕ اوسُکھ نہٕ کِہیٖنۍ۔ تہٕ چاے چیٚیہِ مےٚ، بیٚیہِ برٛیڈ پیٖس اوس، بَن اوس، تَتھ منٛز ژھٕن تھٔنۍ، بیٚیہِ چیٚیہِ چاے۔ مگر سیٖٹس چھےٚ واریاہ کَمفٲرٹیبٕل، مطلب، کَنسِڈرِنٛگ میٛٲنۍ باڈی، واریاہ کَمفٲرٹیبٕل سیٖٹس چھےٚ۔ تہٕ پٕلین تہِ چھُ واریاہ بوٚڑ، کیبِن کرٛیوٗ تہِ چھُ واریاہ اَصٕل۔ وۄنۍ لَگَن اَسہِ بیٚیہِ 3 گٲنٛٹہٕ۔ وٕنکیٚس چھِ أسۍ لگ بگ عراق اِیر سپیسَس کُن پَکان۔ تہٕ أسۍ واتو 10 بَجہِ، 10:30 ہیوٗ تَتیُک ٹایم۔ وٕنکیٚس بَجے 6:20، گوٚو تِمَے 3 گٲنٛٹہٕ چھِ بَچیمٕتۍ۔ تہٕ وٕچھو پَتہٕ کیٛاہ بَنہِ۔ چلو بِہِو۔ پٕلین کوٚر ڈی بورڈ تہٕ وۄنۍ چھِ پَکان لگیجَس کُن۔ بیٚیہِ کوٚر نہٕ یِمو اناوُنس تہِ کِہیٖنۍ، لگیج کَتھ بیلٹَس پٮ۪ٹھ یی۔ فن فیکٹ چھُ، یہِ چھُ دُنیاہُک ساروی کھۄتہٕ بوٚڑ ایئرپورٹ۔ 2018، 2018 منٛز ترٛووُکھ یہِ یَلہٕ۔ تہٕ شُکُر خۄدایَس کُن، توتہِ وٕچھ زِندگی منٛز دُنیاہُک ساروی کھۄتہٕ بوٚڑ ایئرپورٹ۔ مگر اَکھ چیٖز، واے فاے خٲطرٕ چھُ ییٚتہِ نمبر گوٚژھ آسُن، سُہ چھُ بکواس چیٖز۔ وۄنۍ وٕچھِ بہٕ ہیلپ ڈیسک تہٕ بہٕ پرٛژھٕ تِمن، اگر نہٕ کٲنٛسہِ سِم کارڈ آسہِ چلان، تَمہِ روٚستُے کِتھ کٔنۍ کرو واے فاے یوٗز۔ ساروی کھۄتہٕ کویِکیسٹ اِمِگریشن گٔے مےٚ، رَشٕے اوس نہٕ کینٛہہ۔ لگ بگ لوٚگ 1 مِنَٹ اِمِگریشنَس۔ کاوُنٹرَس پٮ۪ٹھ اوس نہٕ کٕہٕنۍ، بہٕ گوس کاوُنٹرَس پٮ۪ٹھ، تٔمۍ پرٛژھ مےٚ ناو، ٹِکَٹ وٕچھِنۍ، پاسپورٹ وٕچھُن، بیٚیہِ نہٕ کِہیٖنۍ۔ تہٕ اَسُن ترٛووُن ییٚلہِ، کیٛازِکہِ ییٚتہِ چھِنہ مُسلمانٕے زیادٕ، تہٕ وۄنۍ چھُس بہٕ بیگیج کُن پَکان، بیگیج چھُ کَرُن کٕلیم۔ ییٚتہِ چھُنہٕ کٕہٕنۍ، یہِ چھُ سُنسان ایئرپورٹ۔ دُنیاہُک ساروی کھۄتہٕ بوٚڑ ایئرپورٹ چھُ خٲلی۔ شاید مےٚ باسان، کیٛازِکہِ یہِ چھُ، مطلب، پٔتمہِ ؤری گوٚمُت سٹارٹ تہٕ وٕنہِ چھِ ییٚتہِ زیادٕ فلایٹس چھَنہٕ یور لینڈ کران کینٛہہ۔ مے بی، نَتہٕ ما آسہٕ بہٕ غلط، نَتہٕ ما چھِ اَتھ ٹایم زون بدل تہٕ یَتھ آسہِ رش تھوڑا پَتہٕ پَہَن۔ یَتھ کٔشیٖرِ چھِ اکثر تِم دَپان بیگیج یی بیلٹ نمبر 3 پٮ۪ٹھ، گۄڈٕ چھِ تَتہِ ژورے بیلٹ، بیٚیہِ چھُ اِنٹرنیشنل ایئرپورٹ۔ اچھا، 3 پٮ۪ٹھ یی، پَتہٕ چھِ دَپان ہے 1 پٮ۪ٹھ یی۔ یہِ چھُنہٕ سُہ قٕصہٕ کینٛہہ۔ مےٚ چھِ ژھانٛڈٕنۍ 717۔ سۄ کَتہِ چھےٚ؟ میٛٲنۍ فلایٹ چھےٚ بیگیج نمبر 16 پٮ۪ٹھ۔ ییٚتہِ کۭتیٛاہ بیلٹ چھِ؟ فِلحال چھِ یِوان مےٚ ییٚتہِ 23 بیلٹ، ہیوٚر بیلٹ، 25 بیلٹ۔ یہِ مےٚ چھِ 16۔ تہٕ ٹرٛالی رَٹہٕ بہٕ گۄڈَے، پَتہٕ وٕچھٕ بہٕ ایٚکسچینٛج ریٹ کیٛاہ چھِ۔ بیٚیہِ پرٛژھٕ ہا بہٕ ییٚتہِ کٲنٛسہِ واے فاے، ییٚتہِ ما چھِ اِنفارمیشَن ڈیسک؟ یہِ چھِ ایئر لاینٕز۔ پیار، أمنٕے پرٛژھو۔ اچھا، دَپان، ییٚتہِ چھُنہٕ واے فاے یہِ کِہیٖنۍ، ییٚتہِ چھُ لاگ اِن کَرُن تہٕ مےٚ نے پونٛسَے چھِنہٕ وۄنۍ۔ ٹرٛالی چھِ 5 لیرا دِنۍ، پَتہٕ ہٮ۪کو نِتھ۔ بایا، یُس ییٚتہِ ایٚکسچینٛج چھُ، ایٚکسچینٛج وٲلۍ چھِ ییٚتہِ، مگر تِم چھِ دِوان واریاہ مٔکٕر ریٹ۔ اَتھ منٛز چھُ واریاہ نۄقصان گژھان۔ مےٚ سوزَن کمپنی وٲلی ٹیکسی تہٕ تَتھ چھُنہٕ مسلہٕ کِہیٖنۍ۔ تہٕ وۄنۍ وٕچھو کیٛاہ بَنہِ۔ مےٚ آو پِک کرنہِ سرکن۔ یہِ چھُ Hi. He is from Turkey, and Sarkar and Hashim, and we are waiting for two more members, and then we will head to the hotel. See you guys. باقی دۄن نفرن چھِ پیاران تہٕ وۄنۍ لٔج بۄچھِ۔ مگر پرابلم چھےٚ یہِ کہِ ییٚتہِ چھُ فُڈ کورٹٕے چھُنہٕ یِوان، أسۍ کَتہِ چھُ؟ چھِ یِوان برونٛٹھ برونٛٹھ۔ وٕچھو، ووڈافونُک سٹور چھُ، ٹرک سیل چھُ، ٹرک ٹیلی کام چھُ۔ اَتہِ چھِ درٛوگُے دِوان۔ مےٚ کیٛاہ چھُ سِم کارڈَس کَرُن؟ مےٚ چھُ گوٗگل آف لاین میپ تھوٚومُت۔ تۄہہِ آسیو یَتھ بَنٲیِتھ ہواستُک یہِ لوگو، کہِ ہواست کَتہِ چھُ۔ ہواستٕے چھا تَتھ پرٛوناوُنس کَران، یۄس ییٚتِچ لوکَل بَس چھےٚ۔ تہٕ سۄ ترٛایو تۄہہِ 18 لیٖرا ہیٚیو سۄ یا 20، تہٕ سۄ ترٛایو تۄہہِ پنٛنہِ، مطلب، مین بَس سٹاپَس پٮ۪ٹھ۔ زَن تۄہہِ ایئرپورٹ چھُو واتُن خانیار، سۄ ترٛایو خانیار، یا چھُو واتُن ایئرپورٹ پٮ۪ٹھ بُہرِ کٔدٕل یا زٲنہٕ کٔدٕل، سۄ ترٛایو بُہرِ کٔدٕل، پَتہٕ چھُو پَکُن۔ ہے، کھیٚنا واریاہ دوٗر۔ چھُ ہاوان سیوٚدُے سیوٚدُے۔ ما چھُ ہاوان ہیٚرِ؟ کھٮ۪ن چھُ ہیٚرِ۔ پیار سان۔ اوکے، گراوُنٛڈ فلورَس پٮ۪ٹھ چھُ وَسُن، بۄن چھُ وَسُن تہٕ أکیٛاہ چھا ییٚتِچ لوکَل یۄس ٹرٛانسپوٹ چھِ، اَسہِ چھِ وَنان ٹیکسی رَٹٕنۍ۔ تہٕ أکیٛاہ تھٲیِو یاد یہِ ناو، یہِ واتناوِ تۄہہِ سَستَس منٛز یور تۄہہِ واتُن چھُ۔ یہِ چھُ کران ٹیکسی فون۔ ییٚلہِ تُہۍ ایئرپورٹ پٮ۪ٹھ نیٖرِو، تُہۍ ٲسِو یَتھ فلورَس پٮ۪ٹھ، تۄہہِ چھُ بۄن وَسُن۔ ییٚکیٛاہ چھِ ہواس، یہِ چھُ ییٚتیُک لوکَل ٹرٛانسپوٹ۔ یہِ واتناوِ تۄہہِ مین جایہِ، زَن چھُ گژھُن مۄخصر بَٹہٕ مالنہِ پٮ۪ٹھ چھُ گژھُن بیٚمیُن، یہِ واتناوِ، بَٹہٕ مالنہِ پٮ۪ٹھ چھُ لال چوک گژھُن، یہِ واتناوِ تِتھَے کٔنۍ۔ مگر اَتھ چھُ آسان پیارُن، اَتھ چھُ آسان ٹایمِنٛگ، یہِ چھِ ہر 15 مِنَٹ پَتہٕ نیران شاید۔ یہِ چھُنہٕ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ کینٛہہ، أمِس پیسنجر یِیِن یا نہٕ یِیِن، یہِ نیرِ۔ بہٕ چھُس فالو کران ییٚکیٛاہ سرکن۔ اچھا، سرکن چھُنہٕ اصلی نفر کینٛہہ، یہِ چھِ أمۍ سٕنٛز کمپنی، یہِ چھُ مطلب کٲشِر پٲٹھۍ کوآرڈِنیٹر، یُس وٕچھان چھُ پٮ۪ٹھٕ، یُس چھُ بِہِتھ یِمن۔ یہِ چھُ ییٚتہِ رِسیٖو کرنہٕ خٲطرٕ۔ اوکے، ہے۔ بہٕ چھُس وٕنکیٚس پکان تقسیٖم سکویرس کُن۔ تقسیٖم سکویر چھُ ییٚتہِ واریاہ پاپُلر تہٕ مےٚ چھِ اَنٕنۍ وۄنۍ تَتہِ پونٛسہٕ۔ مےٚ مِلے ایئرپورٹ، ییٚلہِ اِمِگریشن کوٚر کٕلیر، تَمہِ پَتہٕ مِلے ٹھیٖک ریٹ، مگر ٹیکسی وٲلِس ٲس جلدی، تٔمۍ دوٚپ، "اے، ہُم پیسنجرز آے۔" 5.5 لیٖرا اوس دِوان سُہ، أنٛدرٕ ٲسۍ دِوان 4.5۔ وۄنۍ وٕچھو تقسیٖم سکویرس منٛز اگر 5.5 اَتہِ دِن تہٕ وۄنۍ چھِ اَنٕنۍ پونٛسہٕ۔ ہے، یہِ اکھ خوٗبصوٗرت شہر، خطرناک۔ یہِ چھِ پرٛانہِ بِلڈِنٛگ، اِنفراسٹرکچر واریاہ اَصٕل۔ بایا، ایکسچینج کرنوو مےٚ، زیادٕ فرق آیہِ نہٕ کینٛہہ۔ ہے، زیادٕ کیٛاہ، کِہیٖنۍ نہٕ، 1 لیٖرا بچیو، 12-15 رۄپیہِ بس۔ تہٕ مےٚ اوس تیٚلہِ کرُن اِمِگریشن کٕلیر کٔرِتھ، ییٚلہِ بہٕ نٮ۪بر درٛاس، تَتہِ نَس ٲسۍ دِوان مےٚ 5.50 پر ڈالر، ییٚتہِ نَس دِتُکھ 5.56۔ چلو وۄنۍ چھُ آسان قٕسمت، وۄنۍ ژھانٛڈو بہٕ کھٮ۪نہٕ خٲطرٕ کانٛہہ جاے، کیٛازِکہِ بجے 2:30، مےٚ لٔگۍ 40 مِنَٹ، بہٕ آس پیدل آس بہٕ ہوٹل پٮ۪ٹھ، کیٛازِکہِ مےٚ اوس نہٕ کِہیٖنۍ کیش۔ تہٕ یہِ چھُ تقسیٖم سکویر۔ اچھا، یَتھ ٲسۍ لٔگۍ مٕتۍ 2.5 ؤری بَناونَس۔ یہِ اوسُکھ روم پٮ۪ٹھ اوٚنمُت۔ یہِ چھُ 84 ٹن۔ 1 ٹن گوٚو 100 کِلوٗ۔ یہِ چھُ 84 ٹن۔ گوٚو لگ بگ 850 کِلوٗ۔ کِنہٕ 8500۔ وۄنۍ یوٗتاہ تہِ چھُ، ویسے چھُ یہِ گوٚو واریاہ۔ ییٚکیٛاہ یہِ چھُ سکویر، ییٚتہِ چھِ کوتر ووتر۔ یَپٲرۍ چھِ یِم مارکیٹ۔ اَصلی یِمہٕ بہٕ شامَس یور۔ فی الحال کوٚرُن تاپھ، بیٚیہِ چھُ مےٚ سِم کارڈ وٕچھُن۔ سِم کارڈ اگر بَنیو، سُہ وٕچھ۔ بایا، مازٕ ریپ چھُ یہِ، فرٛٮ۪نٛچ فرٛایز چھِ، بیٚیہِ چھِ کولڈ ڈرٛنٛک۔ 25 لیٖرہَن گٔے ہِندُستانٕکۍ لگ بگ 350 رۄپیہِ۔ وۄنۍ کھٮ۪مو گۄڈٕ بہٕ یہِ، بۄچھِ بَلاے لٔج۔ وٕچھِو، نِگیٖن چھِ وۄنۍ گژھان شورما کھٮ۪نہِ، وٕچھِو۔ ییٚتہِ چھُ مَزٕ۔ مےٚ کوٚر آلریڈی لنچ، مےٚ پھیران مےٚ آسہِ ہا ییٚتہِ کوٚرمُت۔ وٕچھِو، حُریت کَتہِ کَتہِ چھُ پاپُلر۔ حُریتَس منٛز چھِ خبرے اَتھ۔ یہِ چھُ تقسیٖم سکویر۔ مطلب، سکویر چھُ ییٚتٮ۪ن، مگر مارکیٹ چھُ یَپٲرۍ، رش کیٛاہ چھُ۔